السلام علیکم friends, welcome back to my Facebook page Topper Udan Vlogs. So friends, وٕنکیٚس چھُس بہٕ کھاہَس منٛز، یُس اَسہِ پَنُن کشمیٖری کلچر چھُ۔ ییٚتہِ چھِ وٕنکیٚس دانہِ لونان تہٕ لوٗکَن چھُ سخ چار وٕنکیٚس۔ مالُک تہِ چھُ سیٖزن وٕنکیٚنَس تہٕ بیٚیہِ چھُ دانیُک تہِ چھُ سیٖزن۔ لوٗکھ چھِ گرا دانہِ لونان، یورٕ چھِ لوٗکَن سۭتۍ تہٕ مالَس سۭتۍ تہِ کران۔ تہٕ وٕنکیٚس چھِ بِذٲتی یورٕ چھِ تھوڑا آز اوٚبرُے تہِ۔ تُہۍ وٕچھِو دانہِ کِتھ پٲٹھۍ چھِ لونان، یہِ چھُ مےٚ پٔتۍ کِنۍ۔ تہٕ یِمَن سۭتۍ تہِ کَرو أسۍ اَتھ رِگارڈِنٛگ کَتھ کہِ دانیُک فصل یُس اَسہِ بوٚو، واریاہو کوٚر اَمہِ برونٛٹھ کہِ یِمو لَگٲے یِمَن کھاہَن منٛز، اَسہِ بوٚو ؤری بَتہٕ نیران سٲلمَن پَننُے باغ تہِ بٔے، مگر لوٗکو کوٚر یہِ، یُس یہِ ایٚگرِکَلچَر لینٛڈ چھُ، یہِ کوٚرُکھ کَنوٲرٹ ہارٹیکَلچَر لینٛڈَس منٛز۔ تہٕ وۄنۍ چھِ اَسہِ پٮ۪وان پَتہٕ گاٹھَن پٮ۪ٹھ تہِ مان ژٕ کِلوٕ کِلوٕ توٚمُل اَنُن۔ تہٕ اَسہِ گوٚو پَننُے نیران، مٮ۪وٕ تہِ گوٚو پَننُے نیران تہٕ یہِ تہِ گوٚو نیران پَننُے۔ اَمہِ برونٛہہ وَنان، اَتھ گوٚو نہٕ دانٮ۪س گوٚو نہٕ تیوٗت مان ژٕ ریٹ یِوان کِہیٖنۍ اَسہِ۔ تِمَن دۄہَن ووٚن بہٕ توٚمُل سَستہٕ، دَپان بہٕ ہے مٮ۪وٕ پیٹی سٲنۍ چھِ گژھان زیادَس، مگر وقت ووت تیُتھ کہِ اَسہِ چھُنہٕ بَتَس تہِ وۄنۍ برابردی گژھان کِہیٖنۍ۔ 5000، 6000 رۄپیہِ چھُ کویِنٹَل، بیٚیہِ چھُنہٕ سُہ تہِ بَنان کِہیٖنۍ۔ تہٕ مٮ۪وٕ یُس سون چھُ، اَتھ چھِ خرچی تہِ وۄنۍ زیادٕ یِوان۔ تہٕ اَتھ مُتعلِق کیٛاہ چھُو تُہۍ یَژھان وَنُن؟ وٕچھ حظ، اَسہِ یُس یِم کُلۍ لٲگۍ اَسہِ، یِمو ہسا کوٚر کٲشرٮ۪و واریاہ پانَس نۄقصان۔ برونٛہہ اوس ییٚلہِ خۄشک سٲلی گٔے أکِس دۄن ؤرِیَن، لوٗکَن یہِ باغ بَنٲے پانَے۔ سُے گوٚو مین وجہ۔ آز اگر اِنسان یَژھِ، آز ہیٚکہِ ؤڈٕر پٮ۪ٹھ تہِ ٲبی بَنٲوِتھ۔ تِژھ ٹیکنالجی نَیہِ نَیہِ آمژٕ۔ برونٛہہ ٲسۍ صرف أسۍ بال کورِ رَلان، أسۍ اورٕ بَچہِ آب پھیُر، أسۍ بَناوو ٲبی۔ اگر آز اِنسان یَژھِ، ؤڈٕر تہِ بَناوِ ٲبی۔ تہِ چھِ نَیہِ نَیہِ ٹیکنالجی آمٕژ۔ پنجابَس منٛز کٕم دٔریاو چھِ، تَتہِ کٕم کۄلہٕ چھِ؟ تَتہِ چھُ بورویل سِسٹَم، باقٕے چیٖز، پمپ شَڈ چھُ۔ أسۍ ہٮ۪کو نا بورویل لٲگِتھ؟ اگر گَرٕ 10 سَمَن، تِم ہٮ۪کَن نا بورویل لٲگِتھ؟ وۄنۍ گوٚو، أسۍ چھِ کایہِ وال گٔمٕتۍ، اَسہِ ژھُن گۄڈٕنٮ۪تھ کُلۍ لٲگِتھ۔ اَسہِ دوٚپ، نہ، بہتر چھُ کُلُے لاگُن، أسۍ کھٮ۪مو اَکے کُلہِ تہٕ وٕنکیٚس چھُو تُہۍ دانہِ لونان حظ، کوٗتاہ مَزٕ چھُو تۄہہِ باسان حظ یَتھ منٛز، یُس یہِ پرون اَسہِ پَنُن کَلچَر تہِ چھُ، یُس اَسہِ پرون مان ژٕ، یُس یَتھ سۭتۍ یُس یہِ ایٚگرِکَلچَر لینٛڈ چھُ، یَتھ سۭتۍ بہٕ أسۍ پرٛانہِ پٮ۪ٹھَے کَران۔ گۄڈٕنٮ۪تھ وَنہٕ بہٕ اَکھ کَتھ، ہارٹیکَلچَر لینٛڈ چھُ وٕنکیٚنَس۔ مال پیٹہِ چھِ ژےٚ بَرٕنۍ، ژٕ آسَکھ پریشان گاسہٕ لایہِ موٗجوٗب۔ ییٚلہِ یہِ دانہِ چھِ، تیٚلہِ بَنہِ گاسہٕ لوے تہِ۔ چھِ حظ؟ تیٚلہِ بَنہِ توٚملہٕ سیر تہِ۔ آز ٲسۍ پریشان، مان ژٕ، گاٹھ مٲنِس ہٮ۪کَکھ نہٕ ژورَن دۄہَن یہِ، فونَس پٮ۪ٹھ فون چھُ گژھان، گاٹھ مٲنِس ژٕ کر یِکھ؟ سُہ دی تَتہِ تیٚلہِ، ییٚلہِ اورٕ آسہِ ووتمُت۔ چھُ حظ صحیح کِنہٕ نہ؟ سُہ کیٛاہ دی تَتہِ؟ ہفتہٕ زَن واتہِ نہٕ کِہیٖنۍ، دۄن ہفتَن واتہِ نہٕ کِہیٖنۍ، فاقے مَرَن لوٗکھ۔ مَرَن نہٕ کینٛہہ، یہِ چھُ اللہ تعالیٰ ہَس بَچاوٕنۍ سٲلِم، مگر پریشان چھِ گژھان حد کھۄتہٕ زیادٕ۔ مگر مُشتاق صٲب، یَتھ چھُس بہٕ بیٚیہِ اَکھ کَتھ تۄہہِ یَژھان وَنُن کہِ برونٛہہ بٔے سٲلِم یَتھ ایٚگرِکَلچَر لینٛڈسٕے سۭتۍ کَران۔ یُس تہِ گَرِ 10 بٲژ آسان، تِم بٔے سٲلِم آسان زٔمیٖنَس پٮ۪ٹھ کٲم کَران، دانہِ لونان، چھۄمبان، گنٛڈان، یا اَمہِ برونٛہہ بٔے تھل لاگان، یا مان ژٕ لَتنان تہِ بٔے، یِتھ پٲٹھۍ أسۍ مان ژٕ سُہ کَچھ چھُو کَڑان۔ مگر یِم تُہۍ آز ایٚجوکیٹِڈ نفر چھِو وٕچھان، یا یِم چھِو ایٚجوکیٹِڈ یِم لوٗکھ چھِ، یِم چھِنہٕ یَتھ سۭتۍ زیادٕ کَران کِہیٖنۍ۔ تہٕ یِمَن خٲطرٕ کیٛاہ میسیجا چھُکھ ژٕ یَژھان دیُن؟ بس یِمَن خٲطرٕ چھِ یِہوٚے میسیج، یُس پَنُن ڈور چھُ، اَتھ وٲتِو تُہۍ وٕچھِو، اَتھ چھا فٲیدٕ کِنہٕ نہ۔ أسۍ چھِ گٔمٕتۍ آلَس۔ بِہٲرۍ چھِ نِوان، اَسہِ چھِ بِہٲرۍ تِم چھِ 1200 دِوان دۄہَس۔ کنالَس چھِ دِوان 1200۔ کٲشِرۍ چھِ وَنان، کٲمٕے چھَنہٕ، کٲم ییٖژاہ، مےٚ چھَنہٕ فُرصتٕے۔ پَتہٕ چھِ وَنان، ژٕ کیٛاہ کَران، بہٕ چھُس بیکار۔ ییٚتہِ ٲسۍ میٛٲنۍ بِہٲرۍ، مان تِمو لوٚن اَکھ پھٕٹ۔ وۄنۍ گٔے تِم بیٚکِس جایہِ بیٛاکھ پھٕٹ لوننہِ۔ تِمو دِوان 1000، 1000 رۄپیہِ۔ کٲشِرۍ چھِ وَتہِ وَتہِ نَژان، کیٛازِ؟ کٲمٕے چھَنہٕ۔ وَلہ کامہِ ییٖژاہ، بہٕ چھُسے بیکار۔ مےٚ چھَنہٕ فُرصت۔ بیٛاکھ اَکھ بوے، حمید صٲب چھُ أمِس ناو، یُس سامبرٕکۍ چھُ روزان۔ حمید صٲب، وٕنکیٚس چھُو تُہۍ دانہِ گنٛڈان، کیٛاہ چھُو تُہۍ یَژھان وَنُن، کیُتھ مَزا پَزا چھُ یِوان ییٚتہِ حظ تۄہہِ ایٚگرِکَلچَر، پَنُن زٔمیٖن، پَنُن بَتہٕ تہِ چھُو تۄہہِ نیران، یہِ تۄہہِ چھُو مان ژٕ باغ تہِ پَننی، تہٕ یِم لوٗکھ بٔے، یِم بٔے پرٛانٮ۪ن بوٚو بَتہٕ تہِ نیران پَننُے، باغ تہِ بٔے پَننی، مگر یِمَن نٔے نٔے آے، یِمو ژھُن ایٚگرِکَلچَر لینٛڈٕے ختم کٔرِتھ، یِمو لٲگۍ اَتھ تہِ کُلۍ، یِمَن خٲطرٕ کیٛاہ چھُکھ ژٕ یَژھان وَنُن؟ یِمَن خٲطرٕ یَژھان یہِ وَنُن، یِمَن پَزِ کُلۍ وُلۍ لاگٕنۍ۔ کِہیٖنۍ۔ تہٕ بَتہٕ کوتاہ، یہِ تہِ کوتاہ ضروٗری چھُ؟ یہِ چھُ ضروٗری، اَہَم چیٖز چھُ بَتَے۔ اَہَم چیٖز چھُ بَتَے۔ کیٛازِ یُس گاڈَس پٮ۪ٹھ گژھان، تَتھ چھِ دِوان توٚملَس 5 کِلوٗ یا 10 کِلوٗ۔ تَتھ چھِ نیران کِہیٖنۍ۔ تَتھ کیٛاہ نیرِ؟ تَتھ چھُنہٕ نیران کِہیٖنۍ۔ عام چھُ، اگر کٲنٛسہِ کنال آسہِ، کٲنٛسہِ 2 کنال آسہِ۔ پٮ۪وان تھل لاگٕنۍ، پَتہٕ گۄڈٕ چھُ پٮ۪وان زٔمیٖن اَمہِ خٲطرٕ تیار کَرٕنۍ، پَتہٕ گژھِ اَتھ پٮ۪ٹھ آب آسُن۔ تۄہہِ کۭژاہ پرٛابلِم چھو گژھان؟ آبہٕ خٲطرٕ چھُوا تۄہہِ پرٛابلِم گژھان؟ تۄہہِ کۭژاہ خرچہِ چھو تۄہہِ یِوان آز یُس یہِ ایٚگرِکَلچَر تُہۍ دانہِ پانہٕ چھُو لاگان تہٕ تھل چھُو لاگان، پَتہٕ وٕنیُک تامَتھ یہِ لوننَس تام، اَتھ کۭژاہ خرچہِ چھِ اَتھ چھِ یِوان واریاہ خرچہِ، 10-15 ساس یِوان خرچہِ۔ مگر اگر وۄنۍ ایٚگرِکَلچَر لینٛڈ چھُ لوٗکَن، یِم تہِ کَران دانہِ، مگر آبٕچ تہِ چھِ گژھان مین قلت۔ ییٚمہِ ساتہٕ نہٕ آبٕے پَتہٕ اوس کِہیٖنۍ، تہٕ گورمٮ۪نٛٹَس کیٛاہ چھُو تُہۍ یَژھان وَنُن اَتھ بارَس منٛز؟ اَتھ بارَس منٛز یَژھان یہِ وَنُن، مان ژٕ، اَسہِ گژھِ آب تہِ برابر، تہٕ بیٚیہِ چھِ اَتھ خرچہِ واریاہ گژھان، تہٕ تہِ گژھِ آسُن کینٛہہ۔ آبٕچ پرٛابلِم گژھان ساروی کھۄتہٕ۔ تہٕ تَمہِ ساتہٕ چھُوا تُہۍ موٹر لاگان، مگر تَمہِ ساتہٕ چھُنہٕ بَل کۄلہِ تہِ یَتھ آب آسان۔ مان ژٕ، ییٚمہِ ساتہٕ یہِ پَپے دانہِ، مگر تَمہِ ساتہٕ چھُنہٕ اَتھ آب آسان کِہیٖنۍ، تَمہِ ساتہٕ چھِ یہِ پَتہٕ دانے دَزان۔ تہٕ گورمٮ۪نٛٹَس کیٛاہ اپیٖلا چھُکھ یَژھان کَرُن ژٕ کہِ تُہۍ دِیِو ییٚتہِ پمپ شَڈ یا باقٕے چیٖز؟ پمپ شَڈ گژھِ ضروٗری آسُن، لٲزمی۔ یہِ چھُ واریاہ ہارٹیکلچر ایریا یَپٲرۍ۔ یَتھ چھِ دانہِ واریاہ حظ، مگر آبُک چھُنہٕ اَتھ سِسٹما۔ کِہیٖنۍ۔ آبُک چھُ یَتھ کۄلہِ پٮ۪ٹھ، بالہٕ کۄلہِ پٮ۪ٹھ، اَتھ چھِ أسۍ وَنان بالہٕ کۄل کٲشِرۍ پٲٹھۍ۔ آ، بالہٕ کۄل۔ تہٕ مگر یہِ چھُ آسان کینٛہہ ٹایمَس۔ کینٛہہ ٹایم، اَتھ پَتہٕ چھُنہٕ اَتھ آب روزان کِہیٖنۍ۔ تہٕ واریاہ لوٗکَن چھِ پَتہٕ پرابلم گژھان اَمہِ سۭتۍ کہِ یِمَن چھُنہٕ پَتہٕ بِچارٮ۪ن دانہِ تہِ ہۄکھان۔ تہٕ مگر یَتھ ایگریکلچر لینڈَس نِش واریاہ محنت۔ یہِ چھُنہٕ ہَٹہٕ مَٹَے اَسہِ پَتہٕ دانہِ نیران کِہیٖنۍ یا توٚمُل نیران گَرِ کِہیٖنۍ، مگر اَمہِ خٲطرٕ تہِ چھِ واریاہ محنت۔ مگر وۄنۍ چھُ اَکھ چیٖز، ییٚمہِ ساتہٕ پنٛنِس زٔمیٖنَس پانَے محنت کَرو، اِنشاء اللہ رحمان گاٹہٕ یی نہٕ کینٛہہ، فٲیدٕ یی۔ فٲیدٕ یی، فٲیدٕ یی۔ ییٚتہِ حظ چھِ اَسہِ گژھان ساروی کھۄتہٕ پرابلم گژھِ آبُک۔ ییٚمہِ ساتہٕ أسۍ تھل چھِ حظ لاگان، تَمہِ ساتہٕ چھِ اَسہِ آسان آب حظ تھوڑا بہت آسان اَسہِ کۄلٮ۪س آب، یَتھ وَنان چھِ باغ کۄل حظ۔ یہِ چھُ وَسان اَسہِ یورٕ حظ وٲنۍ گام پٮ۪ٹھ۔ مگر یَتھ حظ چھُ آسان آب حظ ساروی کھۄتہٕ کَم حظ۔ ییٚمہِ ساتہٕ یہِ پَتہٕ أسۍ دانہِ چھِنہٕ حظ تیار آسان، اَگستَس منٛز آسان اَسہِ دانہِ حظ تیار یَتھ، یَتھ چھِ گژھان اَسہِ آبٕچ پرابلم حظ۔ یہِ چھِ دَزان اَسہِ سٲلِم دانہِ حظ پَتہٕ، مگر وجہ گژھان اَتھ آبُک حظ۔ أسۍ چھِ کَران گورمٮ۪نٛٹَس یِہوٚے اپیٖل حظ، اگر اَتہِ أسۍ پمپ سیٹ آسہِ نہ حظ اَسہِ، یَتھ حظ چھِ سٲلِم وٕنکیٚنَس زٔمیٖن دار حظ، یِم چھِ سٲلِم وٕنکیٚنَس غریٖب حظ، یِم یَپٲرۍ وٕنکیٚنَس دانہِ چھِ، یِم چھِ سٲلِم غریٖب نفر حظ یَپٲرۍ۔ یَتھ منٛز چھِ تَمہِ آیہِ نفر حظ کٕہٕنۍ حظ وٕنکیٚنَس۔ یہِ چھُ وٕنکیٚس بوٚڑ ایریا حظ، یہِ چھُ وٕنکیٚس وٕچھ حظ کَپٲرۍ کَپٲرۍ چھُ ایریا، یہِ چھُ بوٚڑ ایریا وٕنکیٚنَس۔ جیسے کہِ صرف گژھان اَسہِ آبٕچ پرابلم حظ۔ آبٕچ چھِ گژھان ساروی کھۄتہٕ دِقت حظ، یَتھ منٛز چھِ اَسہِ اَگستَس منٛز آسان آبٕے اَسہِ حظ کِہیٖنۍ۔ تہٕ تۄہہِ کیٛاہ سورُس چھُو مین آب کَمہِ پٮ۪ٹھ چھُو تۄہہِ یِوان؟ آب حظ چھُ اَسہِ یِوان بۄکَل پٮ۪ٹھ حظ، مگر اَتھ حظ چھَنہٕ، یہِ چھُ پھٕٹُر نالہٕ، یہِ چھُنہٕ ہُہ درٕج کِہیٖنۍ۔ آ، یہِ چھُ اَتھ چھُ یِوان سہلاب، یہِ چھُ ژھٮ۪نان۔ یہِ چھُ آسان سہلاب، تٔمِس آسان اَسہِ آب دِوان، تٔمِس آسان ژھٮ۪نان، نِوان چھِ، اَنان چھِ اَتھ أسۍ دانہِ حظ پھَش، اَکُے پھَش حظ۔ یہِ چھُ وَسان آبہٕ سۭتۍ دانہِ حظ اوٗرۍ۔ تہٕ ظہوٗر صٲب، بیٚیہِ اَکھ کَتھ چھُس بہٕ یَژھان تۄہہِ لاسٹ کَتھ زانٕنۍ کہِ یِم بہٕ پرٛٲنۍ بٔے، چاہے گَرِ آسہِ ہے ایجوکیٹڈ آسہِ ہے کانٛہہ آسہِ ہے یا اَن پَڑھ یا گَرِکۍ 10 بٲژ، تِم بٔے ییٚتھی سۭتۍ کَران۔ مگر أزِکۍ لوٗکھ چھُس بہٕ وٕچھان، یِم چھِنہٕ یَتھ کُن دِوان توجہ۔ تِمَن بوٚڑ حظ محبت، تِمَن گوٚو محبت یَتھ سۭتۍ حظ۔ تِمَن اگر آسہِ نہٕ حظ رٮ۪سٕے یوتَن، تِمَن گوٚو اللہ تعالیٰ برکت تہِ کٔرمٕژ، تِمَن گوٚو محبت، تِم گٔے دِلہٕ سان یِوان۔ وٕنکیٚس أزیُک جوان چھُ وٕنکیٚس گِنٛدنہٕ خٲطرٕ، أمِس جوانَس وَنو، وَلہٕ سا یارا دان ڈوٚر ژٕ، ہے نہ سا بہٕ یِمَے نہٕ کینٛہہ، اَنُن سا بدل نفر۔ یہِ چھُنہٕ محبت تھاوان یَتھ سۭتۍ کِہیٖنۍ حظ۔ وجہ چھُ یِہوٚے حظ، یِم پرٛٲنۍ بَنے اَسہِ، پرٛٲنۍ اَسہِ مول گوٚو، بٕڈِ بب گوٚو، تِمَن بَنے اَسہِ زبردست محبت حظ۔ تِم بَنے اَسہِ پَنُن پان حظ أتھۍ پٮ۪ٹھ تھاوان حظ، تِم بَنے بَتہٕ تہِ کھٮ۪وان کُنہِ ساتہٕ حظ کِہیٖنۍ۔ أزیُک چھُنہٕ تیار حظ کِہیٖنۍ یَتھ پٮ۪ٹھ۔ أزیُک چھُ وَنان آسان، تُہۍ أنِو سا بدل کانٛہہ، بہٕ چھُس نہٕ تیار اور وَسنہٕ خٲطرٕ کِہیٖنۍ حظ، کیٛازِ أمِس چھِ دَپان، مےٚ ما یِن اَتھٕ یَتھ منٛز، مےٚ ما یِن کھۄر یَتھ۔ ہُمَن گوٚو عزت حظ، أزکِس جوانَس چھُنہٕ عزت کِہیٖنۍ حظ۔ آ، یہِ کَرِ گَرے حظ، أمِس گژھِ آسٕنۍ سُہ کٲم یَتھ منٛز أمِس سہوٗلیت یِیہِ۔ تہٕ ظہوٗر صٲب، ٲخرَس پٮ۪ٹھ کیٛاہ چھُکھ ژٕ میٛانٮ۪ن وٕچھَن والٮ۪ن یَژھان وَنُن؟ کیٛاہ میسیج چھُکھ یَژھان دیُن؟ سٲلِم حظ، اگر سٲلِم کَران حظ یَتھ محنت، اَسہِ کَرِ حظ اللہ تعالیٰ پَنٕنہِ ییٚلہِ أسۍ پَنٕنہِ محنتہٕ سۭتۍ ییٚلہِ محنت کَرو نہٕ أسۍ، تیٚلہِ بَنہِ اَسہِ کینٛہہ۔ محنتہٕ وَرٲے چھُنہٕ کٕہٕنۍ چیٖز حظ۔ بہٕ چھُس یِمَن جوانَن کَران وٕنکیٚس گُزٲرِش، یِم یِن، یِم کٔرِو محنتہٕ سان، لونِن یہِ دانہِ، یَتھ أسۍ خدمت کَران، یِمَن تہِ دی اللہ تعالیٰ اَمیُک فٲیدٕ حظ۔ ییٚلہِ نہٕ وۄنۍ جوانٕے گَرِ درٛاو، تہٕ یہِ کیٛاہ فٲیدٕ دی اَسہِ؟ یَتھ چیٖزَس محنت آسہِ حظ، تَتھ چھُ فٲیدٕ اِنشاء اللہ ضروٗری کھٮ۪وان اِنشاء اللہ۔ اِنشاء اللہ۔ اِنشاء اللہ، تَتھ چھِ کھٮ۪وان أسۍ فٲیدٕ حظ۔ چلو، شُکریہ۔